السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز آو دردناک واقعہ اکھ پیش دۄن لڑکن دوستو، دۄن جوان لڑکن آو دردناک واقعہ پیش دوستو۔ دوستو، یہِ دردناک واقعہ کیٛاہ پیش آو دوستو یِمن سۭتۍ دوستو؟ دٔلیٖل چھِ دوستو گٔمٕژ کٲم کہِ یِم ٲسۍ کران بایک رایڈِنگ دوستو، یعنی کہِ بایکہِ پٮ۪ٹھ کران سٹنٹ۔ تۄہہِ پَے چھِ دوستو، مطلب أزۍ لڑکہٕ کیٛاہ چھِ کران بایکہِ پٮ۪ٹھ، کٕم کٕم سٹنٹ چھِ کران دوستو، یِم ٲسۍ دوستو تِمے کران دوستو۔ اَمہِ پَتہٕ چھُ دوستو گٔمٕژ یِمن ایکسیڈنٹ دوستو۔ أکۍ سُنٛد ناو چھُ یِوان وَننہٕ، یُس سایڈَس پٮ۪ٹھ دوستو فوٹو چھُ، أمۍ سُنٛد ناو چھُ یِوان زاہد۔ یہِ چھُ روزان اوسمُت اَتہِ کُن نِشاط کُن دوستو، ییٚتہِ ایکسیڈنٹ دوستو گوٚمُت چھُ۔ یُس یہِ بیٛاکھ فوٹو چھُ دوستو، أمۍ سُنٛد ناو چھُ وَننہٕ شاداب دوستو، یہِ چھُ اوسمُت راجوٗر روزان وول دوستو۔ دوستو، تہٕ أسۍ کَرو اَتھ یہِ ویٖڈیو کِلِپ پٕلے دوستو۔ تَمہِ پَتہٕ چھُ دوستو یِوان تَتھ لۄکٕٹ گُزٲرِش اَکھ کَرنہٕ پیش دوستو۔ تُہۍ چھِو سٲنۍ ویٖڈیو وٕچھان پوٗرٕ دوستو لاسٹ تام، مگر تۄہہِ چھُ گژھان لاسٹَس پَتہٕ نیرنہٕ برونٛٹھ پَتہٕ سبسکرایب کَرُن مٔشِتھ دوستو۔ اس لیے تۄہہِ کَران بہٕ آز گُزٲرِش، آز دَبٲیِو سبسکرایب بٹن تہٕ یُس بیٚیہِ اَتھ لَرِ چھُ بیل آیکن، سُہ دَبٲیِو دوستو۔ چلو، أسۍ کَرو گۄڈٕ ویٖڈیو کِلِپ پٕلے، اَمہِ پَتہٕ کَرو أسۍ مزٕ اَتھ منٛز کَتھ أسۍ۔ دُکھد خبر چھِ برٛین نِشاط پٮ۪ٹھَے۔ یُس تُہۍ یہِ فوٹوگرافَس منٛز چھِو وٕچھان، زاہد احمد۔ زاہد احمد چھُ محض 24 وُہُر۔ أمِس چھِ بایک ایکسیڈنٹَس منٛز موت سپدیمٕژ۔ بیٚیہِ چھُ أمِس سۭتۍ بیٛاکھ ایکسیڈنٹَس منٛز ییٚمہِ سٕنٛز موت چھِ سپدیمٕژ۔ زٕ چھِ یِم، یِمَن ہٕنٛز آن سپاٹ ڈیتھ چھِ سپدیمٕژ۔ زاہد احمد چھُ برٛین نِشاطُک روزَن وول۔ یہِ چھُ اوسمُت بایک رایڈِنگ پانَے کران۔ تمام لُکَن چھُ رِکویسٹ یِوان کرنہٕ۔ یہِ چھُ دُکھد خبر اَسہِ خٲطرٕ۔ زاہد صٲبَس خٲطرٕ کَرو دُعایہِ مغفرت۔ اللہ تعالیٰ کٔرِنۍ أمِس غریٖقِ رحمت، جنت الفردوس کٔرِنَس عطا، دیٖدار نبی کٔرِنَس عطا، بیٚیہِ دِنۍ أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن صبر و جمیٖل۔ یِم تہِ ویٖڈیو وٕچھن وٲلۍ چھِ، زاہد صٲبَس خٲطرٕ کَرو دُعایہِ مغفرت۔ اللہ تعالیٰ کٔرِنَس غریٖقِ رحمت، جنت الفردوس کٔرِنَس عطا۔ یہِ چھِ وٕنکیٚنَس دُکھد خبر برٛین۔ دوستو، تۄہہِ آسیو وۄنۍ یہِ آڈیو بوٗزمُت سورُے کینٛہہ ویٖڈیو کِلِپ منٛز دوستو، کیٛاہ مطلب کیٛاہ وجہ چھُ دوستو، کیٛاہ چھُ گوٚمُت دوستو۔ دوستو، أسۍ کَرو یِمو خٲطرٕ دُعا مغفرت دوستو، خۄداے کٔرِنۍ یِمن جنتُک فردوس عطا دوستو، خۄداے کٔرِنۍ سارنٕے اَسہِ رٲچھ شفقت، پَنُن اَصٕل ہدایت کٔرِنۍ سارنٕے خۄداے اَسہِ۔ مِلو بالُک منٛز دوستو، تِژھ کَتھ دِ اِجازت، السلام علیکم۔